کشمیر اپنی پارٹی۔ زندہ باد، زندہ باد۔ نقلی شیرا ؤٹِو ڈیرا۔ اصلی شیرا آ گیا۔ نقلی شیرا ؤٹِو ڈیرا۔ اصلی شیرا آ گیا۔ ظفر صاحب قدم بڑھاؤ۔ عرفان صاحب قدم بڑھاؤ۔ فضل صاحب قدم بڑھاؤ۔ پنٕنۍ جایَن پٮ۪ٹھ پتھر تہٕ وۄنۍ کرو أسۍ پروگرامٕچ شروٗعات۔ انشاءاللہ تعالیٰ چھِ زِندہ تیٚلہِ، انشاءاللہ۔ اکھ نفر کھولُکھ وینٹِلیٹرس۔ علاقے کی نمائندگی کرنا کوئی معمولی بات نہیں۔ ییٚمہِ ساتہٕ الطاف صٲبَس سۭتۍ أسۍ بیٖٹھۍ۔ الطاف بخاری تہٕ اپنی پارٹی ناراض تہِ سمکھان کینٛہہ۔ أسۍ آسہٕ ببانہِ دۄہل سمکھان، بیٚیہِ آ تٔسۍ سمکھان، یہِ ہسا یِم راتلہِ سمکھان۔ أسۍ آ ہندوستان کِس وزیر اعظمس سمکھان، أسۍ آ ہندوستان کِس ہوم منسٹر سمکھان۔ سٲنۍ مسلہٕ تِمنٕے سۭتۍ۔ اَسہِ کیٛاہ نیوٗ 73؟ اَسہِ کیٛاہ نیوٗ 45 اے؟ اَسہِ نیوٗ نہٕ امریکہن کینٛہہ، اَسہِ نیوٗ نہٕ لندن کینٛہہ۔ اَسہِ اگر نیوٗ، اَسہِ نیوٗ دِلہِ والیو، تٔمی بی جے پی یَن، یُس بی جے پی محبوبہ جی نکھس پٮ۪ٹھ یور أنۍ۔ محبوبہ جی، شرم کر۔ چانہِ پارٹی منٛز ٲسۍ نا لیڈر تَمہِ ساتہٕ؟ یِمو ژےٚ وۄنۍ یہِ زہر مہ پھٲلٲیِو ییٚتہِ۔ اللہ تعالیٰ ہَس نِش چھُو جواب دیُن۔ تَمہِ ساتہٕ کیٛاہ ووٚنوٕ؟ تَمہِ ساتہٕ کیٛاہ کَتھ کٔرٕو؟ آز چھُوا وَنان تہِ یہِ بی جے پی یَس؟ تَمہِ دۄہ چھُو بیان دِوان، ییٚمہِ دۄہ تِمَن ہُتہِ کمزور آسہِ پُزِشن گٔمٕژ، تَمہِ دۄہ چھُو وَنان سُہ کَتھ ییٚتہِ، ییٚمہِ سۭتۍ تِمَن تَتہِ ووٹ میلَن۔ کیٛاہ گوٚو؟ کۭتِس کالَس ؤنِو اَسہِ یہِ دھوکہٕ؟ ژٕ چھَکھ موج اَکھ تہِ، ژٕ سونٛچ یِمَن نوجوانَن، یِمَن نوجوانَن ژٕ جذبٲتی طور یہِ تکلیٖف چھَکھ دِوان۔ محبوبہ جی، یہِ چھُنہ پوٚز؟ تُہۍ ییٚمہِ ساتہٕ 2002 منٛز الیکشن لوٚڑوٕ، تۄہہِ دوٚپوٕ أسۍ کَرو عتاب یُس چھُ ییٚتہِ أکِس سیکشنَس پٮ۪ٹھ، أکِس جمٲژ پٮ۪ٹھ۔ یِمَن سۭتۍ گٔے بیٚیہِ تہِ جمٲژ۔ اَکہِ اَکہِ ژَجہِ تِم جمٲژ سارے۔ ییٚلہِ الیکشن ڈی ڈی سی لوٚڑُکھ، سُہ لوٚڑُکھ اِکوَٹہٕ۔ تۄہہِ لُکَن دیُتہو دھوکہٕ، مگر خٲر تُہۍ اوو نہٕ ییٚتِکۍ دھوکَس منٛز، اس لیے چھُسو بہٕ تۄہہِ مُبارک باد دِوان۔ کیٛازِ تۄہہِ کوٚروٕ تَمہِ ساتہٕ تہِ فضل الدیٖن صٲب کامیاب یا یِم عرفان صٲب یا یِم باقی صٲب، کیٛازِکہِ تۄہہِ اوسوٕ توٚرمُت فِکرِ شاید۔ کیٛازِ تُہُنٛد ذہن چھُ واریاہ کلیئر کہِ یہِ چھُ دھوکہٕ۔ 73 تہٕ 45 اے حد یی خٲلی سپریم کورٹ، یِم لیڈر نہ ہٮ۪کن نہٕ دِتھ کینٛہہ۔ یِمو باقیو جماعتو حظ لوٚڑ الیکشن، مگر تِمن تہِ توٚر فِکرِ، اَتھ اَپزِس نیرِ نہٕ واریاہ کال کینٛہہ، تِم آیہِ وارٕ وارٕ نٮ۪بر۔ راتھ وُچھ مےٚ ڈاکٹر فاروق عبداللہ وَنان، ہے، اَسہِ سۭتۍ کر اوس کانٛہہ؟ أسۍ حظ چھِ زٕے جمٲژ، أسۍ لَڑو اِکوَٹَے۔ کیٛازِ لَڑو اِکوَٹَے؟ کیٛازِ اگر یِم اِکوَٹہٕ لَڑَن نہٕ کینٛہہ، یِم کَرَن نہ کُنہِ ننٛگہٕ۔ ہے، ژٕ کٔژِ بَجہِ رٲژ ہٕنٛز سَمکھیٛاکھ، بہٕ کٔژِ بَجہِ رٲژ ہٕنٛز سَمکھیٛاس؟ الطاف بخاری تہٕ اپنی پارٹی ناراض تہِ سَمکھان کینٛہہ۔ أسۍ آسہٕ ببانہِ دۄہل سَمکھان، بیٚیہِ آ تٔسۍ سَمکھان، یہِ ہسا یِم راتلہِ سَمکھان۔ أسۍ آ ہندوستان کِس وزیر اعظمس سَمکھان، أسۍ آ ہندوستان کِس ہوم منسٹر سَمکھان۔ سٲنۍ مسلہٕ تِمنٕے سۭتۍ۔ اَسہِ کیٛاہ نیوٗ 73؟ اَسہِ کیٛاہ نیوٗ 45 اے؟ اَسہِ نیوٗ نہٕ امریکہن کینٛہہ، اَسہِ نیوٗ نہٕ لندن کینٛہہ۔ اَسہِ اگر نیوٗ، اَسہِ نیوٗ دِلہِ والیو، تٔمی بی جے پی یَن، یُس بی جے پی محبوبہ جی نکھس پٮ۪ٹھ یور أنۍ۔ محبوبہ جی، شرم کر۔ چانہِ پارٹی منٛز ٲسۍ نا لیڈر تَمہِ ساتہٕ؟ یِمو ژےٚ وۄنۍ یہِ زہر مہ پھٲلٲیِو ییٚتہِ۔ اللہ تعالیٰ ہَس نِش چھُو جواب دیُن۔ تَمہِ ساتہٕ کیٛاہ ووٚنوٕ؟ تَمہِ ساتہٕ کیٛاہ کَتھ کٔرٕو؟ آز چھُوا وَنان تہِ یہِ بی جے پی یَس؟ تَمہِ دۄہ چھُو بیان دِوان، ییٚمہِ دۄہ تِمَن ہُتہِ کمزور آسہِ پُزِشن گٔمٕژ، تَمہِ دۄہ چھُو وَنان سُہ کَتھ ییٚتہِ، ییٚمہِ سۭتۍ تِمَن تَتہِ ووٹ میلَن۔ کیٛاہ گوٚو؟ کۭتِس کالَس ؤنِو اَسہِ یہِ دھوکہٕ؟ ژٕ چھَکھ موج اَکھ تہِ، ژٕ سونٛچ یِمَن نوجوانَن، یِمَن نوجوانَن ژٕ جذبٲتی طور یہِ تکلیٖف چھَکھ دِوان۔ محبوبہ جی، یہِ چھُنہ پوٚز؟ تُہۍ ییٚمہِ ساتہٕ 2002 منٛز الیکشن لوٚڑوٕ، تۄہہِ دوٚپوٕ أسۍ کَرو عتاب یُس چھُ ییٚتہِ أکِس سیکشنَس پٮ۪ٹھ، أکِس جمٲژ پٮ۪ٹھ، أکِس طبقَس پٮ۪ٹھ، سُہ کَرو ختم۔ تٔمۍ جمٲژ ہٕنٛدۍ لیٖڈرَن، گیٖلٲنی صٲبَن تُلیانو نا تُہۍ نَکھَس پٮ۪ٹھ؟ تٔمۍ ہا مٔشرایاو مایسوٗمُک قتلِ عام تہِ، ییٚمہِ ساتہٕ مایسوٗمَس منٛز قتلِ عام تۄہہِ کوٚروٕ، تِمو مٔشرایاو مولانا فاروقُن قتلِ عام تہِ۔ چلو دَپہِ ہا خبر یہِ ما شیخ خاندانَن یہِ۔